نِہال پوٗر آمٕتۍ پننِس مُرشِدَس نِش، بابا عبدالستار لون صٲب، یِمن زن تقریباً 40 ؤری درٛامتِس ییٚمہِ دُنیا چھِ، تہٕ مگر یِہِنٛدِ یُس زن کمالات ٲسۍ، بہٕ چھُس تِمو مُریٖدو منٛز ساروی کھۄتہٕ لۄکُٹ مُریٖد، یِم أمِس دوٗر دراز مُلکو نِش، دوٗر دراز علاقو پٮ۪ٹھٕ یِمن سۭتۍ وابستگی ٲسۍ۔ یِم ٲسۍ اَسہِ رٕژِ وَتہِ پٮ۪ٹھ پَکناوان تہٕ نٮ۪مازَن یا مُختٔلِف عبادتَن ہٕنٛز اوس ییٚتہِ ڈٲلۍ یِوان دِنہٕ۔ 2 ربیع الاول ٲسۍ ییٚتہِ مَناوان بابا عبدالستار لون صٲب نِہال پورِ سٕنٛدِس اَتھ مقبرٕ شریٖفَس منٛز، یَتھ زَن اَسہِ یِم ییٚتٮ۪تھ یِوان چھُ وٕنکیٚنَس، نِشاندِہی چھِ گژھان، أتی چھِ وٕنکیٚنَس اَتٮ۪تھ تہِ أمِس ڈٲلۍ ہٮ۪تھ آمٕتۍ أسۍ، یِم زَن پیغامات چھِ یا یۄس یِہٕنٛز کَتھ چھِ یا مِشن چھُ، تِم چھِ أسۍ وٕنکیٚنَس پنٕنہِ طریٖقَس منٛز مُشتہِر کران، برٛونٛہہ پَکناوان، یۄس بنی نوع اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ اَمنہٕ آشتی تہٕ بیٚیہِ کامیٲبی ہٕنٛز بشارت چھےٚ، تہٕ سُہ چھِ أسۍ برٛونٛہہ کُن پَکناوان۔ یہ آج جو بزم شیریں کاوسہ خالصہ کشمیر کی جانب سے یہاں نہال پورہ کے اس سرزمین پر آج عرس مبارک تھا ہمارے پیر مرشد، ہمارے جو پیر طریقت ہیں، میر کاروان ہیں، شیخ غلام رسول المعروف لسہٕ بب صٲب، ان کے مرشد پاک جو یہاں پہ مدفون ہیں، ان کا عرس مبارک تھا آج 2 ربیع الاول۔ ہر سال مناتے ہیں ہم۔ مقصد عمدہ یہی ہے کہ عرس پاک منانے کا جو مقصد ہے وہ یہی ہے کہ ہمارے پیر مرشد ستار بب صاحب کا جو خصوصی پیغام ہے، اس پیغام کو عام کیا جائے، اس پیغام کو عام لوگوں تک پہنچایا جائے۔ اس سے ہمارا یہ مشن یہی ہے کہ جو بہرہ روی اور جو غلط فہمیاں لوگوں میں پیدا کی جا رہی ہیں، اس کو کم کیا جائے، ان کو کم کیا جائے اور ان کو دور کیا جائے، غلط فہمیاں دور کیا جائے۔ ہمارا یہی پیغام ہے، بزم شیریں کاوسہ خالصہ کا بھی یہی پیغام ہے۔ تو حضرت ستار بب کے یاد تازہ کر رہے ہیں اور ان میں ان کی روحانیت اور ان کے معجزات، ان کے کمالات پر یاد کر رہے ہیں اور ان پہ روشنی ڈال رہے ہیں۔ آج بزم شیریں کاوسہ خالصہ ہمیشہ پچھلے کئی سالوں سے یہ دن منا رہے ہیں اور انشاءاللہ مناتا رہے گا۔ أسۍ چھِ بزمِ شیٖریٖن ہمیشہِ پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ یہِ دۄہ مناوان، تہٕ آز تہِ تَمے حیثیت منوو اَسہِ آز تہِ جناب ستار صٲبُن یہِ عُرسہِ مُبارک، تاکہِ یِہِنٛدۍ تِم پیغامات یِم یِمو دِتمٕتۍ چھِ، تِم اصوٗل پکناوو أسۍ برونٛٹھ، تِم وَنو لوٗکن تام، کیازِ یُس وٕنکیٚنَس یہِ بے راہ روی گٔمٕژ چھِ، تہٕ اَمہِ نِش میلہِ لوٗکن نجات تہٕ بیٚیہِ لاگن تِم اصل وَتہِ کُن۔ أسۍ تہِ چھِ بزمِ شیٖریٖن کہِ طرفہٕ سٮ۪ٹھاہ لول اَتھ بَران، وِزِ وِزِ بَرو اَتھ لول۔ یہِ دۄہ آسو یہِ مَناوان أسۍ ییٚتِتھ پَنٕنۍ باڈی ہٮ۪تھ سۭتۍ، بزمِ شیٖریٖن ہٮ۪تھ سۭتۍ۔ سٮ۪ٹھاہ شُکُر گُزار چھِ أسۍ پنٛنہِ باڈی ہِنٛدۍ تہِ، یِم چھِ اَسہِ پوٗرٕ تعاوُن اَتھ منٛز دِوان، أسۍ یِوان۔ اللہ تعالیٰ ییٚژھِنۍ اَسہِ بار بار یِم پروگرام کَرنُک دِنۍ توفیٖق۔ ما في الأرض من ذا الذي يشفع، قل هو الله أحد، لم يكن له كفوا أحد. الله الرحمن.